کران۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. یِم چھِ کینٛہہ سوال آمٕتۍ حظ۔ یَتھ منٛز چھُ گۄڈٕنیُک سوال، دَپان، یُس أسۍ بوزان چھِ، خاص کر شیخ ابن عثیمین رحمہ اللہ تعالیٰ چھِ وَنان کہِ نمازِ پتہٕ ذِکر و اذکار چھِ بُلند آوازِ سان کرٕنۍ سُنت۔ نمازِ پتہٕ، فرض نمازِ پتہٕ ذِکر و اذکار بُلند آوازِ سان، یہِ چھُ سُنت۔ أسۍ کیٛازِ چھِ وٕچھان اہل الحدیث مساجدن منٛز خاموشی، بالکل خاموشی، اور اتھ برعکس اہل البدع یِم چھِ، تِہنٛزن مساجدن منٛز چھِ اتھ سُنتس پٮ۪ٹھ یِوان عمل کرنہٕ۔ حالانکہ امیُک تلقین چھُ کوٚرمُت، گۄڈٕنیتھ چھُ آمُت حدیثس منٛز تہِ، بیٚیہِ چھُ علماء نِش تہِ یہِ ثٲبت کہِ تیٚلہِ کیٛاہ فرق، ضروٗرت، یعنی تیٚلہِ کیٛاہ سبب چھُ کہِ أسۍ چھِنہٕ پننٮ۪ن مساجدن منٛز یہِ اہتمام کران کینٛہہ؟ چونکہ اتھ چیٖزس ہیٚکہِ نہٕ کانٛہہ انکار کٔرِتھ کہِ فرض نمازِ پتہٕ یُس ذِکر چھُ آمُت، یہِ چھُ آمُت جہری تہِ، یہِ چھُ آمُت سِری تہِ۔ گوٚو، جہری طور اگر کانٛہہ کرِ، یہِ کرِ سُنتس پٮ۪ٹھ عمل۔ گۄڈٕ گژھِ انسانس آسٕنۍ پَے کہِ یُس یہِ جہری طور ذِکر چھُ آمُت فرض نمازِ پتہٕ، امِچ کیٛاہ حیثیت چھِ؟ یہِ تہِ چھِ سُنت۔ اور کانٛہہ کرِ سِری، یہِ تہِ چھُ سُنت۔ کانٛہہ کرِ ہی نہٕ تہٕ یہِ ہیٚکہِ مسجد منٛز نیٖرِتھ حظ، یا نماز پٔرٕن، سلام پھِرٕن تہٕ یہِ ہیٚکہِ امہِ پتہٕ تھوٚد ؤتھِتھ۔ وۄنۍ یُس سانٮ۪ن مساجدن منٛز چھُنہٕ حظ، اگر کانٛہہ یژھِ کرُن بطورِ ذِکر کرِ کانٛہہ جہری طور، تٔمِس یی نہٕ منع کرنہٕ کِہیٖنۍ حظ۔ مگر یہِ ونُن کہِ یِم اہل البدع اتھ سُنتس پٮ۪ٹھ عمل چھِ کران، یہِ چھُ غلط حظ۔ چونکہ اجتماعی ذِکر کُنہِ جایہِ چھُنہٕ ثٲبت کِہیٖنۍ۔ ذِکر ییٚتنَس بُلند آواز سۭتۍ ثٲبت چھُ، سُہ چھُ انفرٲدی طور۔ نہ چھُ صحابن نِش ثٲبت، نہ چھُ رسول کریم صلی اللہ علیہ وسلم نِش ثٲبت، نہ چھُ تابعین، تبع تابعین نِش ثٲبت کہِ تِم کیٛاہ ٲسۍ اجتماعی طور بآواز بُلند ذِکر کران نمازِ پتہٕ۔ گوٚو، ییٚمہِ ساتہٕ تہِ اَمہِ سُنتس پٮ۪ٹھ عمل کرنہٕ سۭتۍ اکھ نوٚو اکھ بدعت آو وجوٗدس منٛز، اَوَے چھِ أسۍ واریاہن جاین اَمہِ چیٖز نِش، تِکیٛازِ اَتھ چھِ ضروٗرت، اَتھ چھِ دۄشوَے پہلو۔ أسۍ ہٮ۪کو جہری تہِ کٔرِتھ، أسۍ ہٮ۪کو سِری تہِ کٔرِتھ۔ یا تہِ چھُنہٕ اَسہِ منٛز سُہ ادب کہِ أسۍ کرہاو الگ الگ سٲری جہری طور ذِکر۔ مگر نتیٖجہٕ کیٛاہ چھُ نیران؟ اگر أسۍ پننٮ۪ن مساجدن منٛز جہری طور ذِکر کرو، نتیٖجہٕ کیٛاہ نیرِ؟ سٲری رلاوان آواز یِکوَٹَے۔ اور اجتماعی ذِکر کرُن چھُ بنان بدعت۔ کُنہِ ساتہٕ ہیٚکہِ اکھ انسان جٲیز چیٖز تہِ ترک کٔرِتھ، کیازِ یُتھ نہٕ سُہ بدعتس منٛز مبتلا گژھِ۔ نتہٕ چھِنہٕ أسۍ امہِ چیٖزٕکۍ مُنکِر کینٛہہ کہِ جہری طور کیٛاہ ہٮ۪کو نہٕ ذِکر کٔرِتھ، البتہ جہری طور ہیٚکہِ انسان ذِکر کٔرِتھ، کانٛہہ انسان کرِ انفرٲدی طور۔ مگر یوٚتَتھ تام اجتمٲعی طور بآواز بُلند ذِکر کرنُک مطلب چھُ، یہِ چھُ دیٖنس منٛز بدعت، یُس نہٕ صحابن نِش، نبی صلی اللہ علیہ وسلم نِش ثٲبت چھُ اور نہ تابعین اور نہ تبع تابعین نِش ثٲبت چھُ حظ۔ لہذا کٔرِتھ گژھِ فرق کرُن انسان کہِ اجتمٲعی ذِکر تہٕ بیٛاکھ گوٚو جہری ذِکر۔ یہِ چھِ زٕ چیٖز۔ جہری ذِکر انفرٲدی طور یہِ چھُ سُنت، مگر اجتمٲعی طور جہری ذِکر کرُن یہِ چھُ بدعت۔ وۄنۍ کتھ پٮ۪ٹھ کرو أسۍ عمل؟ ییٚمہِ ساتہٕ أکِس مُسلمانس آپشن چھُ، یہِ ہیٚکہِ جہری تہِ ذِکر کٔرِتھ، یہِ ہیٚکہِ سِری تہِ کٔرِتھ، یہِ ہیٚکہِ نمازِ پتہٕ سیوٚدُے تھوٚد تہِ ؤتھِتھ۔ گوٚو، اگر أمِس باسہِ کہِ اگر بہٕ جہری طور ذِکر کرٕ، اَمہِ سۭتۍ یی اکھ نوٚو بدعت وجوٗدس منٛز۔ گوٚو، تیٚلہِ چھُنہ أمِس بہتر کہِ یہِ ترٛایہِ اَمہِ سُنتس منٛز۔ یا آلریڈی چھُ یہِ سُنت اپناوان، یہِ چھُنہٕ سُنت ترٛاوان کینٛہہ۔ البتہ ذِکرس منٛز چھُ یہِ اکھ نوٚو سُنت کہِ أسۍ ہٮ۪کو جہری تہِ کٔرِتھ۔ نہ، یہِ ہٮ۪کو ؤنِتھ کہِ نہ سا یُتُے چھُ کرُن، جہری چھُ کرُن، نہ، یہِ چھُ غلط۔ گوٚو، ییٚمِس اِنسانَس یہِ اختیار یی دِنہٕ، یہِ ہیٚکہِ جہری تہِ کٔرِتھ، یہِ ہیٚکہِ سِری تہِ کٔرِتھ، کانٛہہ کَرِ سِری، کانٛہہ کَرِ جہری۔ البتہ اگر کٲنٛسہِ مُمکِن گژھِ، سُہ ہیٚکہِ جہری طور، انفرٲدی طور کٔرِتھ، اَتھ منٛز چھَنہٕ رُکاوٹ کینٛہہ۔ البتہ اجتمٲعی طور بآواز بُلند ذِکر کَرُن چھُ دیٖنَس منٛز بدعت۔ فرموو نبی کریم صلی اللہ علیہ وسلم، "من عمل عملا ليس عليه أمرنا فهو رد۔" ییٚمۍ اِنسانَن سُہ عمل کٔر، ییٚمیُک نہٕ اَسہِ اِجازت دیُتمُت، ییٚمیُک نہٕ اَسہِ حُکُم دیُتمُت، سُہ عمل چھِ مردوٗد۔ گوٚو، أسۍ چھِنہٕ اَوَے اَمہِ موٗجوٗب اَتھ پٮ۪ٹھ کران عمل، تِکیٛازِ تیٚلہِ چھُ اجتمٲعی ذِکر یِوان لٲزِم۔ اور یہِ چھُ اَتھ مُتعلق یہِ جواب۔ بیٛاکھ سوال چھُ،